أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله تبارك وتعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأما بنعمة ربك فحدث. اللہ تعالیٰ چھُ فرماوان قرآنِ کریٖمس اندر، وَأَمَّا بِنِعْمَةِ رَبِّكَ فَحَدِّثْ۔ بیٚیہِ ییٚلہِ تۄہہِ رۄب سٕنٛدِ طرفہٕ کانٛہہ نعمت آسہِ واتان، اتھ پٮ۪ٹھ ٲسۍزیو خوٗب خوشی مناوان، خوٗب حمد پران۔ تو لہذا چھِ أسۍ سٲری زانان، آز چھُ گۄڈٕنیُک ماہِ ربیع الاول۔ اور اللہ تعالیٰ چھُ فرماوان قرآنِ کریٖمس اندر، ییٚلہِ تہِ تۄہہِ سانہِ طرفہٕ کانٛہہ نعمت آسہِ واتان، اتھ پٮ۪ٹھ ٲسۍزیو خوٗب خوشی مناوان۔ اور تمام نعمتو منٛز چھِ بٔڑ نعمت، نعمتِ کبریٰ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تو لہذا چھُ سانہِ خٲطرٕ، تمام مومنیٖنن ہٕنٛدِ خٲطرٕ یِہوٚے رٮ۪تھ سُہ رٮ۪تھ، یَتھ رٮ۪تَس اندر آو کائناتَس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا چھِ یہِ سانہِ خٲطرٕ تمام عیٖدو منٛز بٔڑ عیٖد، کیازِ ییٚتھۍ رٮ۪تَس اندر چھُ آمُت کائناتَس، چھُ تشریٖف اوٚنمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ کِس 12مِس تاریٖخَس پٮ۪ٹھ، یُس 12 ربیع الاول کہِ ناوٕ سۭتۍ مشہوٗر چھُ، عیٖد میٖلاد النبی صلی اللہ علیہ وسلم۔ تو لہذا چھُس بہٕ تمام دوستن، بزرگن، نوجوانن، ماجن، بیٚنٮ۪ن پننہِ طرفہٕ عیٖد میٖلاد النبی صلی اللہ علیہ وسلمُک مبارک باد پیش کران۔ اللہ تعالیٰ بوٗزِن، یِیِن یہِ عیٖد میٖلاد النبی سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ، ہدایتُک پیغام ہٮ۪تھ، ماے محبتُک پیغام ہٮ۪تھ۔ آمین یا رب العالمین۔